یہِ چھِ مرثی بیادِ محمد منیٖر بٹ۔ چھُنہٕ رفیٖقو زِندگی کانٛہہ اعتبار، ژۄن دۄہَن پٮ۪ٹھ یے چھِ أنۍمٕژ مُستعار۔ سارنٕے صیاد زاگان در کمیٖن، ییٚتہِ چھُ سپنُن پرٛٮ۪تھ أکِس اَکہِ اَکہِ شِکار۔ ییٚتہِ چھُ شاہ کھالُن تہٕ والُن بوٚڑ عذاب، نال حلقن اَسہِ چھِ ؤلۍ ؤلۍ شاہ مار۔ شالہٕ مارن بے نِشاتن نار لوٚگ، گٔے سرابن منٛز مُبدل مرغزار۔ مہرِنیو کٔرۍ چاک وردن خاک لوٚد، مہرازن ہُنٛد وٕچھُکھ ییٚلہِ حالہِ زار۔ بدلحاظو خٲیِنو کٔرۍ تنگ امیٖن، ہاے کھسوٕنۍ باغ ژٔٹہکھ سایہِ دار۔ خوٗنہِ ناحق بے گۄناہن ہُنٛد وٕچھِتھ، سرپلن چھا عوام پکان ییٚتہِ یِہوٚے بار۔ چشمِ فطرت گٔے سۄرخ نب خوٗن گوٚو، اَڑٕ ژَٹٮ۪ن پوشن وۄدان ابرے بہار۔ شبنمن ووٚد گُلہِ گۄلابو جامہٕ ژٔٹۍ، سُمبلو گیسوٗ پنٕنۍ کٔرۍ تار تار۔ ہاے زاگو ترٛوو پُژمِتھ باغ باغ، خام پیٚیہِ خام میوَن کھٔتۍ اَمبار۔ آو ہٮ۪نہٕ گرٛہنَس اندر ماہے مُنیٖر، ذی قعدُک شبِ 14 گوٚو تیٖرٕ تار۔ موسمن ہُنٛد ہاوٕ ہو بوٗزِتھ سپور، پتھ وَنن اندر چھِ ژٔلۍمٕتۍ جانوار۔ گٔے مےٚ گوشن منٛز یہِ وحشت ناک چیٖخ، ہے سپُد محمد مُنیٖر ظُلمُک شِکار۔ کارِ وۄگنِس اوس دٔستی کارِ خٲر، دارِ یکدم گوٚو خوشی ہُنٛد کارٕبار۔ ڈٮ۪تہٕ بب یَس ٲسۍ پوٚت ساین وٕچھان، سایہِ میٚژِ تل گوٚو سُہ تا روزے شُمار۔ یَس نہٕ سحرے اوس گوٚنٛڈمُت وُنہِ سرس، تٔسۍ کٔرِکھ اَمہِ ہٲرۍ جامے تار تار۔ مٲنٛزِ ہُنٛد رنٛگ اوس یَس بدنس سنان، نازنیٖنس پٮ۪ٹھ پیٚیَس خاکٕکۍ اَمبار۔ یَس نہٕ پادن اوس لوٚگمُت مٲنٛزِ داغ، خوٗنہٕ سۭتۍ تٔسۍ کٔرٕکھ تن داغدار۔ وَنہٕ وَنٕکۍ دۄہ ٲسۍ یَس نزدیٖک تر، وۄنۍ بیٚنیو ووٚد دٔرۍ گٔنٛڈِتھ تس زار زار۔ گُر تہٕ گوٚنٛد یَس شیرہن یِم بٲے جان، ہاے تِموٕے کوٚر سُہ توبوٗدس سوار۔ اے خۄدایا، تٔسۍ ژھُٹِکھ اہریز بٔچۍ، یَس قبیٖلٕکۍ لُکھ وۄنۍ کرہن دُر نثار۔ تاج لٲگِتھ شوٗبہِ ہے دستار یَس، وۄنۍ سرس کھٲلِکھ تٔمِس خوٗنٕکۍ فوار۔ وُدٕ تہٕ اِسبنٛد ماسہٕ پۄپھ یَس زالہٕ ہن، تٔمۍ پھُٹُر مُج مر تہٕ ژوٚل مستانہٕ وار۔ وردنُک یَس اوس سپنان انتظام، کوٚرکھ کوپوٗرو کفن تٔسۍ کِس تیار۔ کیٛاہ کرو صبرٕچ وصیت شۄکہٕ لدن، زانہِ سُے یَس پیٚیہِ پھٔرِس پٮ۪ٹھ بُسرِ نار۔ ہارِ نا خوٗنے جگر عبدالمجیٖد، کیٛاہ یِیَس آرام رووُس دِل قرار۔ در دِلن پٮ۪ن یاد تٔمۍ سٕنٛدۍ گُل عذار، ییٚلہِ پھۄلن سوسن تہٕ قبرن یی بہار۔ دۄکھٕ لدن گوشن گژھن ودنٕکۍ صدا، سونتہٕ کالس ییٚلہِ گٮ۪وُن ہٮ۪ن جانوار۔ ٲسِنس مسکن و فردوسے بریٖن، سوٗزنس رحمت پنٕنۍ پروردگار۔ سۭتۍ ہینس رحمتن للعالمین، قسمتس گٔژھنس تِہُنٛد قرب و جوار۔ تھپھ کٔرِتھ حسنین نیٖنس در جنت، آبِ کوثر چٲونس چیرِ جبار۔ سحر لیکھنُک یَس تٔمِس پٮ۪ٹھ اوس حق، پیوٚو بنُن مشغوٗل تٔسۍ مرثی نگار، پیوٚو بنُن مشغوٗل تٔسۍ مرثی نگار۔